إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد فقد قال الله تبارك وتعالى أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم آمين أما بعد شروعات سندر سوری تعریف حمد ثنا اللہ رب العالمین وحدہ لا شریکس لائق زیبا تمہِ پتہٕ بے شمار درود و سلام برذات رسول رحمت صلی اللہ علیہ وسلم انسان سنز فطرت چھِ اگر یہ دنیاس اندر ویسے کہ کانہہ تہِ کٲم ییٚلہِ بہٕ کرٕ یہِ گژھِ کامیاب سپدٕنۍ یعنی اتھ کامہِ اندر گوٚژھُس بہٕ کامیاب گژھُن یہِ چھِ امچہِ کوٗششہِ اندر اکھ کوٗشِش کران یہِ چھِ تِم غلطی ژھانڈان کہِ یِمو غلطیو ہٕنٛدِ سببہٕ یہِ کٲم ناکام گژھِ اور یہِ چھُ پتہٕ کوٗشِش کران کہِ مےٚ گژھن نہٕ تِم غلطی گژھنہِ کینٛہہ یۄس تہِ یہِ کٲم کرن وول آسہِ یہِ چھِ فطرت انسان سٕنٛز یہِ چھُ دپان کہِ بہٕ گوٚژھُس تِمو غلطیو نِش بچُن یِم غلطی سبب بنن ذٔریعہٕ بنن یہِ کٲم ناکام گژھنس اللہ تعالیٰ ہن چھِ أسۍ مُکلف بنٲومٕتۍ وما خلقت الجن والانس الا ليعبدون ربن چھِ أسۍ پننہِ عبادت خٲطرٕ کٔرمٕتۍ پٲدٕ
عباداتو من چھے ساک بہترین عبادت یس اس دوہس اندر چھے کم از کم پانچ لٹ کرن ادا سگے الصلوات الخمس پانچن وقتن ہنز نماز یس نماز چھے یہ چھے اک بہترین عبادت ام کس فائدس ام کس فضیلتس ام کس اہمیتس پیٹھ چھے کثرت سان نصوص موجود قرآن و حدیث اس اندر الحمدللہ مسلمان چھے تم فائدہ زانتھ یہ عبادت کرن قرآن و سنت چھے روشنی من چھے نماز پڑھن والن ہنز کیا غلطی آمچ بیان کرن زی یم غلطی آسن ست گچھے اکیس نمازیس نمازی اندر نقصان اس کرو تیمن غلطیان پیٹ نظر ترانج کوشش خطابات جمعہن اندر تاکہ اس روزو ہوش و حواسن اندر کی از گسن سا غلطی گین لبن یمسی چون نماز نماز پڑیت گچھے زائے غلطی ہے کہ یم قسمچ تہ ست کن سات گھ نماز ضائع غلطی ہے کہ اس تہ ست اگرچہ نماز ضائع گھس مگر نماز ہندس اجرس مز یہ ضرور کمی غرض یم سارے غلطی اس دور کرنی یل اس یسن کہ سن نماز گھ احسن طریقہ قبول گھن رب العالمین سندس دربارس اندر مے کور عرض کی غلطی چھ تیم یم اس بیان کرو یمو ست نماز گس خراب اند ہیت مکلی نماز ہند اجر کا غلطی چھ سو تم ست گس نماز خراب کی نماز وس نف مگر نماز ہندس ثوابس اندر یہ کمی نماز ہندس حسنس اندر یہ کمی حدیث مبارک چھ معروف و مشہور یہ صحیح حدیث مبارک محدثین کرام نزدیک یس بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم اور نماز متعلق فرموک اول ما یحاسب علیہ العبد یوم القیامہ قیامت اس اندر یل حساب لاگی پنس بندس اللہ تعالی گڈنیت لاگی نماز حساب رب العالمین یعنی گڈنیک سوال ایسے نماز متعلق الصلاة نماز اش سمجھ مت شاید یہ سوال ایسے یم نماز پڑھ یا یم نماز نہ پڑھ یہ گو صحیح سوال ایسے ون سا ذہ نماز پڑھ مت شخص دپہ اہن سا مے نماز پڑھ مت اور ام سند نام اعمال یہ چیک کرنا ام ایس نماز پڑھ مت مگر حدیث مبارک الفاظ کیا ونان پیغمبر رحمت صلی اللہ علیہ وسلم فرمو فَإِن صَلُحَتْ صَلُحَ سَائِرُ عَمَلِهِ اصل چھو یم سز نماز درست نیر کون شخصن اس نماز پڑھ مت مگر ام سز نماز نیر نہ صحیح کی نماز پڑھت ایسے ام سز نماز نہ آسنس برابر اتنا ون یم سز نماز صحیح نیر درست نیر سائر عملہ باقی اعمال تہ نیرن امس درست انشاء اللہ وَإِن فَسَدَتْ فَسَدَ یم سز نماز فاسد نیر غلط نیر بظاہر اسم نماز پڑھمت آگو بے نماز سچ پات نماز گزارن اس نماز پڑھمت مگر نماز نیر فاسد یا اس نے صحیح طریقہ سندر ام پڑھمت کی یم غلطی ایسن ام سز نماز اندر لبن آمت غلطی ہے ایسن ام نماز پڑھمت سائر عملی باقی عملن ہند معیار تی گنزراؤن یہ کہ ام سز نماز رہ غلط یہ فرماون محمد عربی صلی اللہ علیہ وسلم میانے محترم ساتھیو آج دھیان سان تہ سارے بوزن کیاز یہ سہ پیغام یہ سہ تبلیغ
یہ سو درس یہ سو تعلیم و تربیت یس ہر کس مسلمان پنہ جائے بوزن اور ام پت پن غلطین اضالہ کرن ضروری کیاز نماز ہر کس پڑھن نماز فرض عین یہ بالغ گھن پہ ہر کس پہ واجب مردس تہ خاتون تمیرس تہ غریبس تہ زکات یمس اس نصابس وات تمس زکات یمس نکات کھس تمس دن یہ نماز سا عمل یس سارے دھیان سان بوزن ضروری کہ یہ نماز صحیح گھن خاطر تم غلطی زاننے یمو غلطیو ست سانی نمازی نقصان گس یا تی گسی خرابی نت گس امکی ثوابس اندر کمی اور کان انسان اسنی وسن کی میانی ثوابس مز گس کمی گسن یل نو دنیاوی معلومات ہس اندر چھ یہ نقصان وسن عبادتس مز کت گسی وسن گوڈنچ غلطی گوڈنچ کرو ذکر کی یت خطبس اندر یس یہ موضوع چھو ات مز کرو انشاءاللہ ثورن نقطن پہ کت اور تم پنہ پنہ غلطی ات پہ بنین یم کم و بیش اس ثور خطابات جمعہ انشاء اللہ گوڈنک چیز نماز ہندس لباسس مز غلطی لباس اہم چیز نمازس نماز ہندس لباسس مز یم غلطی آسان تم کیا غلطی دویم چیز کرو اس بیان نماز ہز نماز سنز یس زن جائے نماز چھ جائے نماز نش مراد یت شائی نماز پہ یس اس گھرس من چھسن جائے نماز تس ونان مصلی مصلی معنی گو جائے نماز تک کیا چھ اس مصلی ونان سہ تتین تراون یتین اس یس نماز اس پڑھن پتہ چھ اس تت پہ نماز پڑھن تکیاز تمچ ضرورت چھ پیون تیلی یل اس باس کہ یہ جائے ہیک نہ پاک ایسیت کین تیلی چھ اس تراون جائے نماز تریم چیز کرو اس بیان یم نمازس وین نماز اندر چھ اختا گسن غلطی گسن نماز چھ گسن شروع تکبیر اولا پیٹھ سلام پھرنس تام یہ نماز ات نماز اندر یم غلطی چھ یہ اس تریم چیز ژورم چیز آسہ یم سات اخ نماز چھ با جماعت نماز پڑھن جماعت نمازس مز کم غلطی چھ آسن اور یمو غلطیو نش امس پنن پان پز بچاؤن ازک جمعہ مز ونو اس کہ یم زن لباسی غلطی نماز اندر یم زن لباس چی غلطی لباس یم اس پلو چی لاگن کپڑ چی لاگن ات لباسس مز کم غلطی گژھن نہ آسنی اور یہ چھ یقینی کہ اس وارہن غلطین مز ہن آمت اس پزن یم غلطی دور کرنی لباس یہ سارنی پتہ یہ اکس مسلمان سن زینت آمز بیان کرنا لباس ستی ام سن شخصیت نمایاں مگر نماز خاطر یس لباس اکس نماز انتخاب چھ کرن تمچ مشروعیت کیا چھ گوڈنیتھی چھ کہ یہ لباس گژھ آسن پاک و صاف یہ گژھ آسن تمام ناپاکیو نش دور اوے آمت ون اخ انسان اگر قضاء حاجت کر باتھ رومس مز یا کن جائے صحراس اندر یہ گھس احتیاط کرن پن لباس گھس یہ بچاؤن ناپاکی نش نبی کریم صلی اللہ علیہ وسلم فرمومت قبر ہندس عذابس تام واتن کن ذرائع من اخ ذریعہ یم انسان پن لباس آسے پیشاب چو چھکو نش بچومت ناپاکی نش بچومت بلکہ نبی کریم صلی اللہ علیہ وسلم اک سات اکس یا دون قبرن نزدیک گھت یہ بیان فرمومت تمو کور صحاب کرام یہ بیان فرمویک یم زن یم قبر ول زمن ونکین قبرن من چلن عذاب صحاب کرامو کور عرض کیا وجہ یمن کیا چلن عذاب نبی علیہ الصلات والسلام اس نے علم غیب معجزاتی طور رب العالمین سن الہام اس تمن وحی اس تمن نازل سبزن تمو کور امی اند انداز بیان فرمویت یمن چھ تم خطا یمو نش یمن بچن اس واریا سہل اکس چھ یمن مز غلطی اسمس یہ اس نے پیشاب چو چھکو نش پنن پلو بچاون پنن
بدن بچاون غرض لباسی غلطی اندر چھ امی غلطی ہند خیال تھاون بازی چھ اس قضائے حاجت کرنے وز اچھن خیالی روزن انسان چھاسن قضائے حاجت کرن اور ام سند پلو چھاسن زمینس پیٹ پتھر پیمت بازی چھ ام سند پلو ناپاکی جائے تی پتھر پیون امی پز واریا خیال کرن نبی کریم صلی اللہ علیہ وسلم چھ اس آداب ہیچھنمت تمو آدابن مز یہ ونمت قضائے حاجتک آداب کیا تو کت پاٹ کریو قضائے حاجت تاکہ یمو غلطیوں نش گھو تھی بچن لباسی غلطین اندر یہ غلطی سوزن گو لباس گھ تمہ قسم آسن یہ گھس جسم نمودار کرن کی یہ گھس پرد کرن جسمس یہ اہم چیز ات مز ون مردس تہ خاتون ت خاتون ہو پی سیادہ اس بوزان یم سات تہ دین کس ناوس پہ کان مبلغ کان واعظ کان مدرس پردچ کت کر اچھ فوراً دماغس من خاتون یل اس پردچ کت کرو اچھ دماغس من زن اچھ باسان شاید مردس چھ پرد اچھ یہ باسان شاید مگر یہ غلط سوچ مردس پنہ جائیں پرد خاتون پنہ جائیں پرد ٹھیک پرد کن معاملات من خاتون مرد سند کھوت زیادہ مکلف آمت بنا مگر اس زن یہ لباسی معاملہ مردس پنہ انداز مردس باسان شاید بہت بری ام نش مرد سند پرد کیا گو امس تہ مشروع لباس لاگن شریعت اندر یم لباس تقاض کر آو سہ لباس مرد زیب تن کر تک مز کیا گڈنک چیز یہ لباس گھن باریک آن کی تن لباس گھن آن کیچن انسان لباس لگت واریہ تن خاص کر گرمی ہندس موسمس مز ون گرمی ہند موسم توت چلان یہ تیوت تن لباس آن ام جسمک اندرم جلد نظر یہ لباس لگت نماز پڑن نماز ضروری نقصان واتن یعنی یہ پرد کی یہ پتہ عام پہ کہ لباس گو اس پرد کر یل وی لباس لگت پتہ انسان سند جسم نمودار گو اور خاتون ہند خطر یہ معاملہ وی زیادہ پیچید تہد معاملہ تہ رلو یت اندر سو تک پتہ ونکن یل کس زن پرد داری اندر زیادہ احتیاط اس خاتون برتن مردن تقریباً سہ لباس نظر کیت مز تہد جسم نمودار گھس مگر خاتون ٹرانسپیرنٹ لباس آسان ون بازرن اندر سہ لباس زیادہ چلان کپڑ ولس چلی ونکن کپڑ دکان یوتام نا سم فیشنی لباس پنس کپڑ دکانس پہ تھائے اور خاتون پردک واریہ اہتمام کرن سہ پتہ مگر مرد سز کت امس نماز خاطر ضروری تیت لباس لاگن ام سند جسم گھس آن باپرد دویم چیز امس گھس نا لباس تمہ قسم آن اگرچہ یہ موٹا آس مگر یہ آس جسمس ست پاٹ ٹائٹ چمٹت یم سد ام سند جسمک اعضاء آسن نمودار گسن ازک زمانس من چھ زیادہ یہ پریشانی نوجوانن اندر خاص کر یم نوجوان سن پینٹ چھ لاگن پینٹ لگت نماز پڑھنس چھن کہین ممانیت ات چھ اسلام اجازت دیوان ٹراؤزر لگت پینٹ لگت یہ لباس حرج چھن ات کہین ہاں مسلمانس یہ ون پنہ عقل تہ بہترین پرد گیو سہ یت قمیض یزار ونان یت مز نمس پریشانی چی کہ میون جسم کان تان گھس ہا نمودار یہ چھو تہ پتہ مگر اس ونو نا کہ ٹراؤزر لگت یا پینٹ لگت ہک نا یہ نماز پڑت یہ ہک اصل پاٹ نماز پڑت مگر یمو شرطو سان کمو شرطو سان اہم شرط چھ کہ سہ ون مے کہ یہ گھس موٹ لباس آن پتہ چھ اہم شرط سہ گو یہ گھس نا ٹائٹ آن تیوتا کی یت پہ ازکن جوانن چھ آن تہ وچھو نوجوانس پینٹ آن لگت یا ٹراؤزر وی تمہ قسمک یم زن سکنس ستھ واریا رلت آن ٹائٹ آن
یہ سجدہ کران ام سند پرد کے چیز یمن پرد واجب تم امس نمودار گسان ہپر پردہ آسان تک مگر اس تہد یہ سٹرکچر اس تہد یہ عقص سہ من گسان یہ پرد پینٹ لگو حس مگر سہ گھر تمہ قسم پینٹ آن اس تھی کم از کم پرد کر یم سیت نیم جسمک تم اعضاء نمودار گسن یس بے پردگی یہ مان یہ امیک واریہ زیادہ خیال تھاون اور وکس نوجوانس آج انر آسان لگت شرٹ آسان لگت یہ ثوچ آسان یل یہ سجدس مجھ وسان ام سن یہ انر بروٹ پکان ام سن کمر نون آسان یم تم زاویل مسائل یمو ست عباداتن نقصان وات اگر نا ات اندر احتیاط کرو اگر نا یمن غلطین ہند ازالہ کرو بس یمن نوجوانن ونن پنن دوستن ونن نماز اندر کریو صحیح لباسک انتخاب تیل ہیکی سن نماز صحیح معنہن اندر نخوسف یہ نماز اللہ تعالی سندس دربارس اندر کھڑا گسن اور اخ عابد انسان اخ نماز یہ گس با ادب گسن کھڑا پنس معبود برحقس بروٹ کن لباس گس امس امہ انداز آسن اتھے کن چھو تریم چیز یہ لباس اس امس نمازس ون آس اوتام بوزو تھی کمو نقصو نش گھس پاک آسن امس گھس نیوتہ ٹائٹ لباس آسن یم سی ام سند اعضائی جسم نمودار گسن امس گھن زاویل لباس آسن یم سی ام سند اعضائی جسم نمودار گسن نظر یین اور یہ گھس غیر شرعی لباس آسن تم چیز پتہ مردس پہ ریشم حرام اور الحمد للہ یمن پہ واضح نصوص موجود تریم چیز اہم یہ بزرگس خاطر توتام اس بزرگ دپان یس یہ پرابلم یہ نوجوانس مز یہ بزرگس مز کیاز بزرگ لاگ نہ پینٹ بزرگ لاگ نہ انر یہ پرابلم اس نوجوانس مز بزرگ دپے بس ام نش بچت مگر ویس تریم چیز یہ غلطی زیادہ اکثر بزرگن مز آسان سہ گو گند پلو لگت نماز پڑن ملدار پلو لگت نماز پڑن عرک مشک آسان پلون آمت تمن مز نماز پڑن اندرم پلون اندر نبرم پلون اندر بدبودار لباسس اندر نماز پڑن اس ونو کہ اگر چہ نماز ضائع گسس نہ کہین مگر نماز ہندس اجرس مز گس ضرور کمی کن سات ہیکی ضائع تہ نماز گست یل تیوتا امیک غلبہ آس سورہ اعرافس مز ربن کورمت بیان یا بنی آدم خذو زینتکم عند کل مسجد اے بنی آدم نماز ہند جائے نماز پڑھنے وز کرز پن رت زینت اختیار رت زینت اہتمام عند کل مسجد نش مراد نماز ہند ہر کانہ موقع یم سات تہ ث نماز پڑھک یت جائے تہ ث نماز پڑھک زینت نش مراد لباس یعنی ثے گھ رت لباس آسن یہ گھس نہ بدبودار لباس آسن یم گھن نہ ملدار پلو آسن یہ گھس رت لباس آسن ات مجھ مے کینچن اہم نقطن ہن وضاحت کریں یت گوڈنک چیز اکس نمازس آسان راتس تمے پلو لگت سہ فجر نماز تمن پلون مز پڑھان اکثر راتس تمے پلو لگت بسترس اندر اور پتہ فجر نماز تہ تمن بہ ون ساری تم تاریہ نماز یم تمن پلون اندر فجر نماز پڑھان غلط سلیپنگ ڈریس شونگنک پلو نائٹ ڈریس یت ونان یہ گو الگ انسانس کت پتہ راتھ کت کیا اس مین حالت نبی کریم صلی اللہ علیہ وسلم چھنا فرمومت تف حدیثس اندر یس غالباً اکثر فقہائے کرامو کتاب الطہارہ اندر اونمت یل انسان صبح بیدار گھس یہ گھس نا گوڈنیت آبس اندر ات ترا یوتام نی گوڈ یہ پن ات پاک کر کیاز امس چھن پتہ کہین یعنی اگر کن بانس مز آب آس یہ گھس نا ات مز ڈائریکٹ ات ترا کی اس نا رکت آب آس و چلتا پانی آس تم سی کر پن ات پاک کیا امس چھ پتہ راتس کپر کر گردش ام سندو اتو
أمس سن جسم راتس پاک رودا یا ناپاک رودا أمس ما چھ پنن پانش خبری گو یس لباس ام راتس لوگ آت لباسس ما چھن أمس مناسب یہ کیا پڑ صبحن فجر نماز ات لباسس اندر یمنی پلون اندر وند کس موسمس ما چھ زیادہ یہ غلطی گژھن وند کس موسمس ما چھ انسانس اندر کن تم گرم پلو یتھ اس تھرماکیٹ چھ ونن پتہ چھ انسان صبحن تتھ مز نماز پڑن أس ونو کہ أمس انسانس یی نہ ات مز نماز مگر اخ انسان گوس پن نماز حسین بناون یا کن ساتھ ہیک أمس نماز ضائع گسیت أمس چھن پن پانش پتہ ہوئی یہ لباس ہیک ناپاک تہ اسیت مناسبت چھ یہی کہ نماز خاطر گس اخ انسان رت اہتمام کرن یہ گس امہ خاطر پروگرام رت بناون أمس گس لباس آسن امہ خاطر اصل یت پہ یہ وضو چھ کرن پاکی چھ کرن لباس تہ ات اندر ات اہتمامس مز یوان یہ گھس رت لباس لاگن اللہ تعالی سندس دربارس مز امس کھڑا گسن یہ گھس با ادب کھڑا گسن اچھا دنیاس مز انسانس کنس برونٹھ کن آسن کھڑا گسن افسرس برونٹھ کن چھس گسن دفترس مز یا انسانس پوچھ بنت کن جائے گسن لازم دار پوچھ بنت یت عام پاٹ ون انسان گھس ہوور یہ عزت پوچھ مان زام تر آو انسان کتہ رت پلو لگ یہ کتہ رتس لباسس مز گھس دپہ مے پھلنس برونٹھ کن کھڑا گسن مگر ساروی کھت زیادہ ادب گھس آسن امس معبود برحقس برونٹھ کن رب العالمین برونٹھ کن ام سات پڑے یہ ملدار پلو لگت نماز یت زمیندری ہندس ونو ہرد اڑین بزرگن گاس آسان پت کن پلون لڑت اور تم سی ہت نماز پڑھان اڑین رب آسان پلون لڑت کھورن آسان رب لڑت وضو تمو کورمت آسان مگر تمو چیز دور آسان کرمت کی میانے محترم ساتھیو یہ دین امی پاکی ہند ناؤ پیغمبر رحمت و فرمو صلی اللہ علیہ وسلم اطہور شطر الایمان پاکی چھ نصف ایمان صفائی چھ ایمان نصف حصہ اوے چھ فقہائے کرامو یل تو حدیثن ہنس کتاب پڑھو فقہائے کرامو چھن گڈنیت انمت کتاب صلات کی تمو چھن گڈنیت انمت پنن کتابن مز کتاب الحج کی کتاب السیام کی تمو چھ گڈنیت انمت کتاب الطہارہ پاکی ہند بیان کیاز گڈنیک نمبر چھ پاکی بوس ونن یہ لباس یہ ملدار پلو اور کہوت پلو اچھا ونچ وند موسم ان وول ون موزہ آسان لگت موزن چھان بدبو آمت انسان چھ سوچن اخ گو مین نماز ات وات نقصان بیا گو بیس تم سی عزا وات ان چیزن ہند پہ اہتمام کرن اوے چھ خوشبو استعمال کرن مردس نمازن ہند خاطر یم چھ بڑ رت چیز تاکہ اگر کن سات کن ذریعے بدبو ہچ آمیزش آس تہ انسان یم سات یمن سنتن پہ عمل کر خوشبو ہک استعمال کرن یہ چھ ٹٹھس نبی صلی اللہ علیہ وسلم سن ٹوٹ سنت یل سو یمن چیزن پہ عمل کر گو یہ ہیکہ انشاء اللہ یمو غلطی نش بچت اچھا یس زن یہ لباسک معاملہ چھ ات مز مے بیاکھ نقطہ ونن یس نہ مے یون کہ نماز یل نماز آس پڑن امس رب العالمین برونٹھ کن کھڑا گژھن امس گوس گوس پتہ آسن بہ کس برونٹھ کن چھس کھڑا امس گوس نماز مز تصور آسن بہ نماز چھس پڑن نماز چھس بہ پڑن بہس ونکن مے سچ کلام کرن اللہ تعالی نماز مز چھ آسن بند ربس سی ہم کلام اکس سلفس پرژھک عالمس پرژھک سہ کن زون آسان یت کمرس اندر علم کس حلقس مز سہ تنگ یوان پنو شاگردو وونس سہ دہس تہ نیران نبری راتس تہ نیران نبری سہ مہ تنگ یوان ات کن زون یہ نہ آخر تنگ انسان دپنے بہ کیاز یم تنگ بہس آسان رب العالمین سی دہس راتس کلام کران دپس کت پہ دپن یل بہ نماز چھس پڑان مے سہ تمہ سات رب آسان کلام کران یل بہ قران چھس پڑان یل بہ نماز چھس پڑان بہس آسان ربس سیت کلام کران یل بہ قران چھس پڑان رب چھ آسان مے سیت کلام کران کیاز قران مجید چھ کلام اللہ یل بہ قران چھس پڑان مے چھ یہ ایمان مے چھ یہ عقیدہ رب چھ مے سیت کلام کران اچھ یت ایمان پودہ کرن پنن دلن اندر یل بہ نماز چھس پڑان بہس پڑان الحمد للہ رب العالمین مے چھ پتہ ربن اس ونکن فرشتن ورمت حمیدنی عبدی یہ زن فرمو رسول اللہ صلی اللہ علیہ وسلم
کیاہ چھُ رب آسان أمِس نمٲزِس، یہِ چھُ آسان أمِس سجدن وٕچھان، یہِ چھُ آسان أمِس رکوعس وٕچھان، یہِ چھُ أمِس نمازِ اندر قریب آسان. اور أمِس نمٲزِس ییٚلہِ أمسٕے رۄبَس برونٛٹھ کَنہِ کھڑا آسہِ گژھُن، أمِس کیُتھ لِباس گژھِ آسُن؟ یہِ ما گژھِ یِمو ٲبو سۭتۍ گنٛدٕ آسُن أمۍ سُنٛد لِباس؟ اَتھ منٛز چھِ مےٚ بیٛاکھ اَہم کَتھ وَنٕنۍ، سُہ گوٚو مُسلمانَس کیُتھ لِباس گژھِ آسُن. مےٚ کوٚر گۄڈنٮ۪تھٕے عرض، پٮ۪نٛٹ لاگُن، ٹرٛاوزَر لاگُن، شٲٹ لاگٕنۍ، یِم چھِنہٕ منع کینٛہہ، مگر مُناسِب چھُ مُسلمان سُنٛد رُت لِباسو ماننہٕ یُس زَن یہِ قمیٖض یَزار چھُ آسان. اگرچہِ مشروٗع أسۍ وَنو کہِ رسول اللہ صلی اللہ علیہ وسلمو چھُنہٕ قمیٖض یَزار لوگمُتُے، مگر لِباسُک مقصد یُس زَن چھُ پردٕ دٲری، سُہ چھُ اَمہِ سۭتۍ پوٗرٕ سَپدان. اَمہِ پَتہٕ چھُ ٹوپہِ ہُنٛد مَسلہٕ. ٹوپہِ چھِ آدابَن اَندَر یِوان، یہِ چھُ اَکھ بہتریٖن چیٖز مُسلمانَس پَزِ کَلَس پٮ۪ٹھ ٹوپۍ تھاوٕنۍ، خصوٗصاً نٮ۪مازِ اَندَر. مگر یہِ چھُنہٕ وٲجباتَن منٛز گٔنٛزراوُن کینٛہہ، یہِ چھُنہٕ پَتہٕ شِدت کَرٕنۍ. اگر نہٕ اِنسانَس ٹوپۍ ٲس أمِس آیہِ نہٕ نٮ۪مازِ، اگر نہٕ اِمامَن ٹوپۍ دِژ أمۍ سٕنٛز نٮ۪ماز پَرناوٕنۍ ؤژھ نہٕ نَکھٕ، یہِ چھُنہٕ کُنہِ جایہِ. مگر بہتر چھُ مُسلمانَس پَزِ ٹوپۍ دِنۍ، أمِس پَزِ ٹوپہِ ہُنٛد اہتمام کَرُن. وۄنۍ یِم ٹوپہِ ہِنٛدۍ زیادٕ شِدت کَرَن وٲلۍ چھِ، پَتہٕ وٕچھو تۄہہِ تِہٕنٛز حالت. اَکثر تِمو اَندَر کینٛہہ بُزرٕگ ٲسۍ اَسہِ برونٛٹھ کالہِ زیادٕ شِدت کَران، تِمو منٛز چھِ کینٛہہ گُزریمٕتۍ، اللہ تعالیٰ کٔرنَکھ مغفرت. مےٚ چھُ وٕچھمُت أڑۍ بُزرٕگ ٲسۍ ٹوپہِ ہِنٛز واریاہ شِدت کَران، مسجِدَن منٛز آسہٕ ٹوپہِ آسان، تۄہہِ آسہِ وٕنہِ تہِ پَتہ، وٕنہِ تہِ آسہِ اَڑٮ۪ن گامَن منٛز مسجِدَن منٛز آسہٕ ٹوپہِ آسان، اور تِم ٹوپہِ کیٛاہ آسہٕ آسان؟ اللہ تعالیٰ کٔرِن رحم، تِم آسہٕ نہٕ رٮ۪تہٕ وادَن چھَلنہٕ یِوان کینٛہہ، تِمَن اوس مَل تہِ آسان، مگر ٹوپۍ گژھِ ہا مسجِد منٛز آسٕنۍ. اورٕ یُس یی ہا تٔمِس ٲس ٹوپۍ تُلٕنۍ، دِنۍ نٮ۪ماز پَرٕنۍ، پَتہٕ تھاوٕنۍ بیٚیہِ پَتھر. تِمن اوس اکثر ٹوپٮ۪ن مَل آسان، یا تِم آسہٕ آسان تِم نایلان ٹوپہِ بَنٲیِتھ. علماءِ کِرامو کوٚر بیان، تِم ٹوپہِ مہ دِیِو، تَتھ دِتُکھ نہٕ اِجازت کینٛہہ. دوٚپُکھ اَسہِ کیاہ پَتہ یہِ کَتھ میٹیٖریَلَس آسہِ یہِ ٹوٗپۍ بَنیمٕژ، کیٛازِ سُہ اوس نایلان آسان. یا تِمو دوٚپ کہِ بہتر چھُ کہِ ٹوپۍ چھُ لِباسُک اکھ حِصہٕ، ٹوپۍ چھُ لِباسُک حِصہٕ، اگر اِنسانَس ٹوپۍ چھِ لاگٕنۍ، یِتھ پٲٹھۍ أمِس قمیٖض چھِ لٲگِتھ، شلوار چھُ لٲگِتھ، صدٕرۍ چھِ لٲگِتھ، بیٚیہِ کانٛہہ لِباسُک چیٖز چھُ لٲگِتھ، ٹوپۍ تہِ چھُنہ لِباسُک اکھ حِصہٕ؟ یِتھ پٲٹھۍ موزٕ چھُ وَندَس منٛز لِباسُک اکھ حِصہٕ، اِنسان چھا یِمن گرِ موزٕ وَرٲے، پَتہٕ چھُ لاگان مسجِد شریٖفَس منٛز موزٕ، پَتہٕ چھُ پَران موزٕ لٲگِتھ نٮ۪ماز، پَتہٕ کَڑان بیٚیہِ نٮ۪بر، تھاوان بیٚیہِ تٔتی، یہِ چھُنہٕ کُنہِ جایہِ. أمِس چھِ پَتہ یہِ چھُ مےٚ لِباسُک حِصہٕ، ٹوپۍ یہِ چھِ اکھ زیٖنت مُسلمان سٕنٛز. شیخ عثیمین رحمتہ اللہ علیہ فرمو، ہازا شیءٌ حسن، یہِ چھُ بہتریٖن چیٖز، مگر یہِ گٔژھ تیٚلہِ سۭتۍ آسٕنۍ اِنسانَس، یہِ گٔژھ پَنٕنۍ آسٕنۍ، بیٚیہِ گٔژھ یہِ صاف آسٕنۍ، یہِ گٔژھ نہٕ سۄ مَلدار ٹوپہِ آسٕنۍ کینٛہہ، یہِ چھُ بَڑٕ بہتریٖن چیٖز. لِہٰذا یہِ اوسُم اَتھ مُتعلِق وَنُن، یہِ لِبٲسی غلطی، اَمہِ نِش پَزِ پَنُن پان بَچاوُن. اَمہِ پَتہٕ وَنہٕ بہٕ مُختصرن، یہِ حظ یہِ نٮ۪مازِ ہِنٛدِس لِباسَس منٛز یُس زَن ژوٗرِم چیٖز چھُ، سُہ گوٚو نٮ۪مازِس گژھِ نہٕ یہِ یَتھ شولڈَر تھوٚک چھِ وَنان، یہِ گژھِ نہٕ أمِس یَلہٕ آسُن کینٛہہ. یعنی أسۍ وَنو کہِ أمۍ سُنٛد لِباس گژھِ کَم اَز کَم بَغل گژھن بنٛد آسٕنۍ، یوٚتام گژھِ أمِس تقریٖباً لِباس آسُن نٮ۪مازِ اَندَر. اگر نَرِ یَلہٕ آسن پَرواے چھُنہٕ کینٛہہ. کٲشِر پٲٹھۍ نوجوانَن ہٕنٛز رعایت، ہاف سِلیٖوٕز لٲگِتھ ہیٚکن نوجوان نٮ۪ماز پٔرِتھ، مگر وۄنۍ چھِ ہاف سِلیٖوزَس تہِ ہافٕے بَنیومُت، تَتہِ چھِ سیوٚد بَغل نظرِ یِوان. نہ، بہتر گٔیو اگر فُل نٔر بَندٕے آسہِ ہے، یہِ گٔیو بہتر، مگر جواز چھُ کَم اَز کَم أمِس گژھِ یوٚتامَتھ بنٛد آسُن، أمِس گژھن نہٕ یِم بَغل مٔنۍ آسٕنۍ کینٛہہ، یہِ چھُ منع. أمۍ سٕنٛز نٮ۪ماز ہیٚکہِ نہٕ تیٚلہِ دُرُست گٔژھِتھ کینٛہہ، اَمیُک چھُ واریاہ خیال تھاوُن. اَمہِ پَتہٕ چھُ اَہم چیٖز پوٗنٛژِم، سُہ گوٚو مَردَس گۄڈو بۄن شَلوار آسُن نٮ۪مازِ اَندَر. یہِ کوتاہ منع چھُ تہِ وَنہٕ نہٕ بہٕ کینٛہہ، تَمہِ خٲطرٕ کَرٕ بہٕ نقٕل فرمانہِ محمد صلی اللہ علیہ وسلم، تہِ وَنہٕ نہٕ بہٕ پنٛنہِ طرفہٕ کینٛہہ. باقٕے چیٖز تہِ چھِ حدیٖثَن ہٕنٛدی خُلاص، مگر اِختِصارَس کٲم ہٮ۪تھ تھاے نہٕ مےٚ سارنٕے چیٖزَن خٲطرٕ دٔلیٖل برونٛٹھ کَنہِ کینٛہہ. مگر یہِ چھُ سُہ مَسلہٕ، یہِ چھُ سُہ مَسلہٕ، یَپٲرۍ چھُ بوٚڑ رفعُل یدین کَران اَکھ جوان، بوٚڑ رفعُل یدین، الحمدُاللہ، رفعُل یدین چھِ زیٖنت الصلات، نٮ۪مازِ ہِنٛز زیٖنت، اجر، نبی علیہ السلام سُنٛد تواتُر سنت، رکوٗوَس منٛز وَسنہٕ وِزِ رفعُل یدین، رکوٗع پٮ۪ٹھ سمیع اللہ لِمن حمیدہ کَرنہٕ وِزِ رفعُل یدین،
ترمی رکوز ہندس شروعاتس مز رفع الیدین یہ صحیح یپر نوجوان بوڑ رفع الیدین کران الحمد للہ ام سنت توفیق مگر یپر یت وعیدس مز گڑو بن پیٹ گڑو بن یزار گڑو بن ٹراؤزر حدیث مبارک کر بہ پیش حدیث مبارک پیغمبر کریم صلی اللہ علیہ وسلم فرمو اس ایمان کہ تم صادق المصدوق تم پزارن ہند پزار تہد فرمان برحق فرموک لا ينظر اللہ الی صلاۃ رجل اللہ تعالیٰ چھ تمس انسان سز نماز کن نظر تراؤن تمیک مطلب کیا حض گو اگر تھی کنس افسرس گھو یا کاغذ کر دستخط سہ وچی نت کاغذ کن تمہ مطلب کیا گو تم کور یہ ریجیکٹ رب العالمین چھ تمس نماز سز نماز کن نظر رحمت تراؤن نظر تراؤن کم سن نماز کن یجر ازارہ بطرا یمس گڑو بون اس یزار پینٹ آسا یزار آسا ٹراؤزر آسا یا لونگی آسا گڑو بون یل آسس ات چھ نظر یل نات رب ترائے نظر رحمت تمیک مطلب گو یہ نماز ریجیکٹ بیاکھ حدیث مبارک چھ یم شخصن گڑو بون ترو تہبند تہبند ونو ازار ونو کانہہ تہ ناو ونہوس یہ گھن رب العالمین نش لا تعلق یعنی امس وی کہین تعلق ربس ست ات نماز ہندس بارس مس دی نت اجر اللہ تعالی اور وضاحت خاطر سہ حدیث مبارک حضرت ابو حریرہ کرن بیان رضی اللہ تعالیٰ عنہ شخص آو نماز پڑھنے نظر دس ام سز نماز کن محمد رسول اللہ صلی اللہ علیہ وسلم نماز پڑھنے آو ونچس نماز لاگنے امس کن یل نظر مبارک ترو رسول اللہ صلی اللہ علیہ وسلم فرموہس اذهب فتوضا اے شخص نیر سا واپس نائی کر وضو امس دوبک وضو کرنا ہے یہ گو کر نائی وضو آو بے فرموہس اذهب فتوضا اے شخص نیر واپس گس نائی کر وضو یا بے وضو کرت صحابہ کرام لگ عرض کرنا امس کو ٹھیک پٹ وضو تائی کیس کرو یہ واپس فرمویت امس اس گڑو بن یزار امیک مطلب کیا گو یس گڑو بن تھے یزار وضو ام سن تیت ناقص قرار محمد رسول اللہ یل وضو چھ ناقص نماز کت چھ پت قبول نماز کت چھ پت صحیح لہذا پریت سات گوس آسن گڑو ہیرو یزار مردس یہ سنت یہ تکبرچ علامت اگر گڑو بن ترا یزار مگر نماز اندر چھ خصوصاً نماز صحیح بنانے خاطر گڑو ہیر پاجام تھاون گڑو ہیر یزار تھاون پیٹ آس لگت ٹرن وٹو ٹرن وٹنس مز نہ کان حرج یہ سوال گسان مے آز بوزمت ٹرن وٹن چھن جائز کی نہ کہین چھن پرواے ٹرن وٹ سہ پھرت تھو ژور وار پانچ وار کتہ اس نے وٹن پرواے چھن کی مگر گڑو ہیر گسی چے پن شلوار آسن یم آس کی کتھ اس گسن لباسس مز یم غلطی آسن کی سون لباس گچھ صحیح آسن تیل ہیکو اس پن نماز صحیح بنائت اقول قولی ھذا استغفر اللہ ولسائر المسلمین من کل ذنب فاستغفروه انه هو الغفور الرحیم وما علینا الا البلاغ المبین الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی اشرف الانبیاء والمرسلین نبينا محمد وعلى آله وصحبه أجمعين أما بعد قال سبحانه وتعالى إن الله وملائكته يصلون على النبي إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد
كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فقد قال الله تبارك وتعالى أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما